کیٛاہ چھُنہٕ یِوان کِہیٖنۍ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ گژھٕ ہا گامہِ دۄہَس، تَتہِ چھُس نہٕ نَکھَے وَسان۔ کُس کارا کَرٕ بہٕ، یُس آسان آسہِ؟ السلام علیکم، کٔرِم صٲبا، ٹھیٖک پٲٹھۍ؟ آ، رحیم بھیا، ٹھیٖک پٲٹھۍ۔ ہے، اہن، بس سا، ٹھیٖک ہا۔ فِٹ پٲٹھۍ ہا بیٚیہِ؟ بس ژٕ کَتہِ ٹھیٖک۔ یور لوٚگمُت آز واریاہ کٲلۍ؟ ہے، بہٕ اوسُس اوترٕ پٮ۪ٹھ اوٗرۍ، مےٚ ووٚن، بہٕ گژھٕ رحیم کاکَس نِش، دِمہٕ نظرا وظرا، اچھا۔ سُہ کیٛاہ کَران آز، کامہِ دۄہ چھا کَران کُنہِ جایہِ؟ گَرِ ٲسوا ٹھیٖک؟ اہن، ٹھیٖک حظ، ژٕ چھُکھا سٲری ٹھیٖک؟ شُرۍ چھا ٹھیٖک؟ آ، ٹھیٖک حظ، ژٕ چھُکھا پانہٕ ٹھیٖک؟ آ، بس اَصٕل پٲٹھۍ۔ کران گژھن چون آسُن۔ بیٚیہِ پانہٕ اوسکھا فِٹ؟ بس ٹھیٖک، کامہِ دۄہ چھُکھا کُنہِ جایہِ کَران؟ کَتہِ کَرٕ کامہِ دۄہ؟ پانہٕ چھُکھ نا وٕچھان، شیٖن حظ چھِ نیٚبٕرۍ کِنۍ آسان، روٗد حظ چھِ آسان، تاپھ کَتہِ چھی کَران؟ ہے، ژےٚ اوسُے کَرُن تَمہِ دۄہ کٲنٛسہِ سۭتۍ ؤریَس پٮ۪ٹھ لفظ، پَتہٕ شیٖن آسہِ ہے یا بیٚیہِ کیٛاہ آسہِ ہے، ٹٮ۪نشَن روٚستُے۔ او، پانہٕ چھی پَے، اگر بہٕ ؤریَس پٮ۪ٹھ لفظ کَرٕ، ژےٚ چھی نا پَے، بہٕ نہ اوسُس نہٕ أکِس دۄہَس نَکھٕ وَسان تہٕ ؤریَس کَتہِ وَسہٕ نَکھٕ؟ بہٕ ما ہٮ۪کا کٲم تہِ کٔرِتھ؟ ہے، یہِ چھِ پَنٕنۍ بدقٕسمتی۔ بہٕ چھُس کایہِ والان پٮ۪ٹھ، پانہٕ چھی نا وٕچھ، اَکہِ دۄہ نِیاتَس کامہِ سۭتۍ، تَتہِ آوُس نا 12 بَجہِ۔ ہے، کیٛاہ پَتہ اوس وَنان سُہ پٔتۍ کِنۍ خبر کیٛاہ کیٛاہ چٲنِس بارَس منٛز۔ چھَنہ کَتھ، تَوَے آے بہٕ یورٕ، چھَم قرض دٲری تہِ یار، بہٕ حظ چھُس دَپان وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ دِ نا مےٚ کانٛہہ مَشوَرا؟ آ، مےٚ چھُ اَکھ آیڈیا دٮ۪ماغَس منٛز، ژٕ مان میون، ژٕ کَر سُے۔ کیٛاہ؟ مےٚ وَن۔ ژٕ کَر پھِرٕ کٲم، اگر ژٕ میون مانَکھ۔ مطلب کیٛاہ پھِرٕ کٲم؟ او، وٕچھ، آز چھَنہٕ یقیٖنا وِقیٖنا یِمَن لوٗکَن خۄدا صٲبَس پٮ۪ٹھ کِہیٖنۍ تہِ۔ کِہیٖنۍ، یِم چھِ مانان خٲلی پیٖرَس۔ آ۔ زیادٕ پَہَن حظ مطلب، زَنہِ مۄہنِو چھِ گژھان پیٖرَن، ہے، ژٕ مان میون، ژٕ کَر سُے کار۔ ہے، اَدٕ کیٛاہ، یِم زَنہِ چھِ آسان مگر زیادٕ پیٖرَن نِش۔ چھِنہ، تِم چھِ رۄپَے تہِ دِوان یار، ساس منٛز اَکھ تہٕ تِم چھِ دِوان 1500۔ نہ۔ با خۄدا۔ ہے، مگر بہٕ کَرٕ ہا یہِ پیٖرٕ کار، مگر ژےٚ چھی نا پانَس پَے، مےٚ ما چھُ اَول کٔلمہٕ تہِ یاد۔ ژےٚ نہ چھی نہٕ کِہیٖنۍ کَرُن۔ ژےٚ چھی خٲلی تِمَن کَتھٕ پانٛژھ، ٲٹھ، 10 وَنی تہٕ بَس۔ بَس۔ بَس، یُتُے وَنہٕ۔ بیٚیہِ چھِ تِم تٲویٖز تہِ ما چھِ مےٚ تَگان لیکھُن، پانہٕ چھا پَتہٕ بہٕ چھُس اَن پَڑھ۔ تِم ما چھِ اورَے لیکھان، ژےٚ چھی کَرُن خٲلی رٕکھٕ زٕ ترٛےٚ دِنۍ تہٕ بَس، ٹٮ۪نشَن روٚستُے۔ بَس۔ آ، کسٹمر گٔے میٛٲنۍ کَم مانٕنۍ۔ نہ۔ واللہ۔ تیٚلہِ حظ ٹھیٖک، تیٚلہِ کَرو مےٚ باسان تی، ہا؟ مےٚ باسان أسۍ کَرو 50-50۔ 50-50۔ آ، ٹھیٖک آسہِ، اَسہِ کیٛاہ اوس یہِ؟ بہٕ پانَس چھِ پَے، بہٕ ما ہٮ۪کا کٲمہ کارا کٔرِتھ۔ تی چھِنہ بہٕ کَرو تیٚلہِ بہتر چھُ یِہوٚے کٲم، ہا؟ تی چھِ وَنان بہٕ۔ ٹھیٖک آسہِ۔ آ، ما وَنان پَتہٕ، آ، راز گژھِ آوُر۔ ہے، آوُر، راز گژھِ آوُر۔ ژٕ وٕچھ، ژٕ کِتھ پٲٹھۍ گژھن یِم کسٹمر زَن، مطلب، ییٚتہِ گژھِ نہٕ آسُن کیٛاہ بیٚہنَس خٲطرٕ جاے کینٛہہ۔ نیرے نہ، وۄنۍ آسہِ یی وٕچھِتھ ژٕ چھُکھا ٹھیٖک، یہِ کامہِ چلو، ٹھیٖک آسہِ۔ نہ، وۄنۍ کَرو تیٚلہِ أتھی سۭتۍ، ہا؟ چلو، ٹھیٖک چھُ، بہٕ نیرے تیٚلہِ، ہا؟ آ، نیر کَر۔ آ، ژٕ کٔرۍ زِ مَشوَرٕ اَتھ بارَس منٛز تہٕ بہٕ نیرے۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ چلو، ٹھیٖک چھُ۔ وۄنۍ ووٚن أمۍ آز مَشوَرٕ، مگر مےٚ چھُ باسان، یہِ چھُ فراڈ۔ لیکھُن تہِ چھُنہٕ مےٚ تَگان کُنہِ، ہورٕ چھُنہٕ مےٚ قرآن تہِ پَیی کُنہِ۔ لیکھٕ کیٛاہ بہٕ، تٲویٖز کیٛاہ دِمہٕ بہٕ؟ چلو، مگر یہِ چھُنہ ٹھگہٕ باز۔ ہے، یا آے لوٗکَن ؤٹِتھ۔ وۄنۍ گٔے أمۍ سٕنٛز کٲم۔ خبر یہِ کٔرِم کوٚت گوٚو، ہا؟ أمۍ کٔرِمن نا وَنیٛاو اوترٕ أسۍ کَرو یَتھ کَرو۔ رحیم کاکا۔ ہے، کٔرِم کاکا، ٹھیٖک پٲٹھۍ اوسکھا؟ ہے، اہن، ٹھیٖک۔ اَصٕل پٲٹھۍ اوسکھا؟ اَصٕل پٲٹھۍ۔ گرِ ٲسوا ٹھیٖک؟ آ، ٹھیٖک۔ شُرۍ چھا ٹھیٖک؟ بس ٹھیٖک۔ پانہٕ چھُکھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ بیٚیہِ؟ بس، بہٕ اوسَے گوٚمُت أتھۍ بارَس منٛز، یُس اَسہِ اوترٕ سوٗنٛچ نا۔ بہٕ اوسُس أتھۍ بارَس منٛز گوٚمُت پانَس شیٚن مُلکَن تہٕ مٔریٖضَن ؤریٖضَن، ٹھیٖک۔ کیٛاہ چھِ، آ، ڈِجٹل پیٖس۔ بہٕ اوسُس نا یی کہِ پریشان اوسُس نا، مےٚ اوسُے راتھ تہِ قرض دار گرٕ پَکان۔ ہے، مہ ہے ٹٮ۪نشَن ژٕ۔ اَدٕ وۄنۍ کٔرتھا ژےٚ تیٲری اورٕ؟ آ، یہِ ژےٚ خٲطرٕ اوٚن نا مےٚ چیٖز اَکھ، ہے، کیٛاہ وٕچھ۔ ہے، یہِ کیٛاہ چھُ؟ ہے، یَتھ ہا وَنان ڈِجٹل دَب، یَس یہِ دَب پیوٚو، سُہ گوٚو ٹھیٖک۔ ہے، مگر یہِ چھِ تَبَر۔ ہے، یہِ چھِ ژےٚ تہٕ مےٚ پَے یہِ چھِ تَبَر۔ یُس یورٕ تَس ما چھِ پَے یہِ چھِ تَبَر۔ نہ۔ یَتھ ژٕ دَب ترٛاوَکھ، زَنان گژھِ، سُہ گژھِ ٹھیٖک۔ یَس نہٕ دَب پیوٚو کینٛہہ، سُہ گژھِ پریشان۔ تھاو یہِ کھوورِ سایڈٕ۔ گوٚو ٹھیٖک حظ چھُ۔ ژٕ وَن تہٕ مےٚ، آ، بیٚیہِ کیٛاہ چھُ اَسہِ کَرُن؟ ژٕ چھُکھا تیار؟ آ، بہٕ چھُس تیار۔ ہے، یِتھ پٲٹھۍ چھا آسان، ہے؟ تیٚلہِ کِتھ پٲٹھۍ چھُ؟ یَتھ چھُ پٮ۪وان اَصٕل پٲٹھۍ اِنتظام کَرُن، باقیَن گژھِ نا باسُن یہِ چھِ پیٖر، ڈِجٹل پیٖر۔ ڈِجٹل پیٖر۔ آ، مےٚ چھُ أمِس چیٖز اَکھ ژےٚ خٲطرٕ تہٕ بہٕ ہاوَے سُہ وٕنی ژےٚ۔ 1 hour later. مگر پیٖرا کیٛاہ چھُکھ باسان، واللہ حبیٖبی چھُکھ باسان، حبیٖبی۔ کٔرۍ ما بہٕ سا باسان پیٖر؟ ہے، ژٕ کیٛاہ وَنان، اگر یورٕ یی نا مٔریٖض، تَتھ ہا پیٚیہِ اوٚن، دَپہِ، یہِ چھا پیٖر کِنہٕ یہِ چھُ پیٖر گژھِ نا باسُن۔ ہے، ژٕ کیٛاہ وَنان، یِم تھاو سیوٚد۔ کُس تہِ وَنان۔ أژِو، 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 پیٖر چھِ ییٚتی۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک چھِو حظ پیٖر صٲب؟ آ، بس ٹھیٖک حظ۔ ہے، پیٖر صٲب، کیٛازِ نہٕ حظ کَتھ کَران؟ یہِ چھُنہٕ زیادٕ کَتھ کَران کِہیٖنۍ۔ ہے، أمِس وَن حظ پیٖر صٲبَس، مےٚ اوس کَمرَس تہٕ بیٚیہِ نَرٮ۪ن دود۔ مہ ہے ٹٮ۪نشَن، ژٕ آوُکھ یوٚتام کوٚرُتھ سفر، وۄنۍ مہ ہے ٹٮ۪نشَن ژٕ۔ کوٚرُس سارنِیَن ہسپتال واتُن، دوا وانہٕ، مگر فرقا شرقا چھَنہٕ کینٛہہ۔ مہ ہے ٹٮ۪نشَن۔ رۄپیہِ گٔیہِ ہفتہٕ پٲٹھۍ، مگر فرق نہٕ کینٛہہ۔ ہے، کیٛاہ چھُو کَران ژٕ؟ ڈِجٹل پیٖر، ییٚتہِ ییٚلہِ نیرَکھ واپَس اورٕ ؤنۍ زِ باقیَن۔ آ، ٹھیٖک چھا؟ بہٕ حظ وَنہٕ سارنِیَن، مگر مےٚ گٔژھ فرق گژھٕنۍ۔ فرق، ہے، آرام سان حظ، آرام، پیٖر صٲب چھُ۔ ہے، کیٛاہ سا دِلہ، ہے؟ ہے، کیٛاہ دِلہ چھُ؟ ہے، پیٖر صٲب، ہاں؟ کَمرَس تہٕ نَرٮ۪ن حظ دَگ۔ کَمرَس چھِ دَگ؟ اَہَن حظ، آ۔ آ۔ ہے، تَلہٕ سا کَرُن سُہ، کَرُن سا یوکُن یہِ۔ ہے، پیٖر صٲب، ہے، پیٖر صٲب، ہے، ہے، یہِ گژھِ نہٕ آسُن، یہِ گژھِ نہٕ آسُن۔ ہے، کٔرِو پَتہٕ لایِک۔ ہے، پیٖر صٲب، ہے، آرام سان، ہے، ہے، یہِ چھُ مَرٕنۍ۔ ہے، ٹھیٖک چھا، ٹھیٖک چھا، ٹھیٖک چھا۔ ہے، لَگیٛاو آے، لَگیٛاو آے، زَن گوٚو کۄکُر یَلہٕ۔ بیٚہہ پَتھر، بیٚہہ پَتھر، بیٚہہ پَتھر۔ پیٖر صٲب، مگر مےٚ حظ گٔے فرق، ہا؟ فرق گٔے۔ یہِ کیٛاہ حظ اوس؟ یہِ کیٛاہ حظ اوس؟ اوہ، اوہ۔ فرق باسے یہِ؟ ہے، دَپان چھِ کٔژ فرق، 99% حظ۔ اوہ۔ ژٕ مہٕ ہےٚ ٹٮ۪نشَن، بیٛاکھ پٔرسَنٛٹ تہِ گژھِ۔ اوہ، چلو بہٕ حظ نیرٕ وۄنۍ، تُہۍ کَر حظ چھِو کران؟ ہے، اَتھ منٛز کوٚت نیرَکھ، پَتھر بیٚہہ۔ کیٛاہ حظ، کیٛاہ حظ؟ تُہۍ چھِو حظ؟ حٔدی أمِس حٔدی۔ حٔدی، حٔدی دِتہٕ أمِس، یہِ کیٛاہ، یہِ چھا بِہِتھ گاڈَس پٮ۪ٹھ چھا بِہِتھ؟ ہے، کوٗتاہ حظ چھُ دیُن؟ ہے، پَنٕنۍ چھِ مرضی۔ اوہ، اوہ۔ رَٹ حظ، 10 رۄپیہِ حظ چھِ مےٚ۔ ہے، استغفر اللہ، استغفر اللہ۔ ہے، رَٹ حظ، ہے، افسوٗس، استغفر اللہ۔ افسوٗس، 10 رۄپیہِ۔ ہے، رَٹ حظ۔ ہے، بہٕ چھُس نہٕ رَٹان، بہٕ چھُس نہٕ رَٹان۔ ہے۔ حرام مےٚ پٮ۪ٹھ، اَتھَس منٛز رَٹ۔ ژٕ چھُکھ حظ رَٹان؟ ہے، بہٕ چھُس نہٕ۔ چلو، بہٕ حظ نیرٕ تیٚلہِ، ہا؟ ہے، کیٛاہ چھُکھ کران؟ ہے، ژٕ ٹھیٖک گوٚو، ژےٚ آوٕے پٔٹۍ چھِ پونٛسہٕ لٔگۍمٕتۍ۔ ہے، وۄنۍ تیٚلہِ حظ مُدٕرۍ پٲٹھۍ أمِس پونٛسہٕ۔ پونٛسَے نہٕ حظ چھِنہٕ مانان رَٹُن، بہٕ کیٛاہ حظ کَرَس؟ اللہ۔ ہے، بہٕ کیٛاہ حظ کَرٕ؟ اللہ۔ بَب، بہٕ کیٛاہ حظ کَرٕ؟ ایم پے، ایم پے کر۔ ایم پے؟ آ، ایم پے۔ ایم پے، بہٕ حظ کَرٕ ایم پے، ایم پے چھُ حظ کَرُن؟ آ، M pay, M pay, M pay. وَن حظ account number. Account number, account number. 945810454۔ 9451044۔ آ۔ یہِ ترٛوو مےٚ حظ 1 رۄپَے 97 پونٛسہٕ۔ نظر دیُن، نظر دیُن۔ ہے، پیٖر صٲب، یہِ چھِ 1 رۄپَے 97 پونٛسہٕ ترٛاوان۔ أمِس گژھِ نہٕ زانٛہہ، أمِس گژھِ نہٕ، أمِس گژھِ نہٕ۔ ہے، ژےٚ کوٚرُے بَبُن بَد دُعا۔ ہے، ژےٚ کوٚرُے بَبُن بَد دُعا۔ ہے، یہِ کیٛاہ چھُکھ دِوان؟ ژٕ کَتہِ دِوان اَسہِ؟ ژٕ چھُکھ فقیٖرَن دِوان کِنہٕ؟ 24,000، 24,000، 24,000۔ ژےٚ ووٚنُے 24,000 أمۍ، ژےٚ آوٕے پٲٹھۍ چھِ پونٛسہٕ، یِم دِتُکھ روٗدُکھ پٲٹھۍ أمِس پونٛسہٕ۔ جلدی کر، جلدی، ٹایم چھُ کم، ٹایم چھُ کم۔ کر جلدی پہن، کر جلدی پہن، ژےٚ کیٛاہ گژھی؟ ژےٚ گژھکھ آزاد ہا گژھکھ۔ ہے، رَٹ حظ، ترٛٲے مےٚ حظ 24,000۔ ہے، پیٖر صٲب، مگر مےٚ حظ گژھِ فرق گژھٕنۍ، ہے۔ اہن حظ، خۄدا صٲب کَرِ شفا، خۄدا صٲب کَرِ شفا۔ بہٕ نیرٕ۔ نیرٕ، اللہ تعالیٰ کَرِ تھاو بروسہٕ۔ نیرٕ۔ آے وٲے۔ نیر، اورٕ ؤنۍزِ یِمَن، اورٕ ؤنۍزِ یِمَن، ییٚتہِ چھِ آب۔ ہے، بہٕ حظ وَنہٕ گٲمۍ گامَس۔ آ، نیر وۄنۍ، نیر۔ کٔرِما درٛاوا، کٔرِما؟ ہے، ژٕ کیٛاہ گٔے گۄڈٕنِکی اِنٹرٛی آ 24,000 رۄپیہِ۔ 24,000۔ آ، 24۔ مےٚ کَتہِ چھِ پَے ییٖژ رۄپیہِ بَنان؟ وٕچھا یہِ اَصٕل کار کِنہٕ وٕچھ یہِ؟ لگا، لگا کینٛژھا رِکاڈا وِکاڈا؟ ہے، کر صبر، کر صبر، وَلہٕ لگا لگا رِکاڈا اَکھ، یورٕ آسہِ وٕنہِ بیٚیہِ کانٛہہ پَکان۔ حبیبی۔ آ۔ ہے، ییٚتی چھُو حظ؟ ییٚتی چھُو حظ؟ لگا اَندر اَژِ۔ لگا اَندر اَژِ۔ ہے، اَژ حظ، ہے، کوٗتاہ اَندر اَژَکھ؟ السلام علیکم۔ اللہ، اللہ، اللہ۔ باب، ٹھیٖک پٲٹھۍ چھِو حظ؟ اللہ۔ باب چھُ ٹھیٖک۔ ہے، مےٚ حظ گٔے باب پٔتِم 30 ؤری فارم بَران، لَگٲنی چھُس نہٕ۔ اللہ۔ بہٕ چھُس اوترٕ کلاس فورتھَس منٛز فارم، بہٕ گوٚژھ باب لَگُن۔ اللہ، اللہ۔ ہے، باب چھُنہٕ کَتھٕے کَران۔ اللہ۔ ہے، حدی ودی چھُ ییٚتہِ۔ ہے، حدی گوٚژھ نہٕ حظ آسُن۔ مےٚ گٔے پٔتِم 30 ؤری فارم بَران، تِمَن آے مےٚ پونٛسہٕ خرٕچ۔ باب چھُنہٕ زیادٕ کَتھ کَران کِہیٖنۍ۔ تیٚلہِ؟ أمِس گژھِ گۄڈٕ حدی آسُن۔ ہے، حدی دِمہٕ بہٕ أسۍ، گۄڈٕ گوٚژھ مگر لَگُن تہِ بہٕ۔ رَٹھ کَر ژٕ ساین رَٹھ ییٚتَس۔ ساین؟ آ، ساین۔ تۄہہِ چھِ یہِ پَنُن کِہیٖنۍ، ہا؟ بابَس کَر زارٕ پَر، ییٚتہِ کٔرِ یہِ سِگنیچر اَتھ۔ ناو لیکھ، ناو لیکھ۔ لیکھ ناو پَنُن۔ ہتس باب۔ یہ اتنی جلدی ماننے والا نہیں ہے، پہلے حدی دو۔ حدی؟ ہاں۔ حدی۔ کوتاہ چھُ دیُن؟ ہے، یُس خۄش گژھِ۔ ایم پے۔ کوتاہ چھُ کرُن؟ 20,000 کم سے رٹا باب صٲب۔ 20,000۔ ڈِجِٹل زبان، ڈِجِٹل۔ ہاں۔ ڈِجِٹل۔ ہے، 20,000 زیادٕ گژھان۔ اوٚتام آو چانہِ برونٛٹھ، تَس ٲس چانہِ لۄکٕٹ کٲم، تٔمۍ دِتۍ پننہِ خوشی 24,000۔ ہے، 20,000 ہے زیادٕ گژھان چھِ۔ اَدٕ کیٛاہ وَنہٕ، پننہِ خوشی موٗجوٗب کَرٕ بہٕ۔ لیکھ، وۄنۍ چھِ 21 کَرُن، 21,000۔ باب صٲب، آ، 21، 21۔ لیکھ، لیکھ۔ چانہِ موٗجوٗب۔ لیکھ۔ ہے، وۄنۍ اکاونٹ نمبر۔ جلدی کر، ژیر گوٚو، ژیر گوٚو۔ 245810۔ 60، جلدی پہنس کر۔ 60۔ اکاونٹ چھُ خٲلی۔ ہے، ترٛوومُت، ترٛوومُت 21,000۔ جلدی وٕچھ، آوا، آوا۔ آ، باب صٲب، آوا۔ آوا۔ کر حظ أمۍ سُنٛد مسلہٕ، کر حظ۔ ہے، باب، بہٕ کر حظ کینٛہہ؟ ہے، بہٕ کر، بہٕ کر۔ ہے، باب، بہٕ گوٚژھ لاگُن۔ چٲنۍ کٲم گژھِ، چٲنۍ کٲم گژھِ۔ أسۍ گوٚمُت کلاس چٲنۍ کٲم گژھِ، چٲنۍ کٲم گژھِ، ہے، آسان یُتھ۔ ژٕ رُکُکھ نہٕ کُنہِ جایہِ، ژٕ پَکھ اَنلِمِٹِڈ۔ نیر، نیر۔ آ۔ نیر حظ۔ نیر، نیر۔ سلام ولام۔ ہے، نیر، نیر۔ سلام ولام۔ نیر سا۔ کٔر نا، ژٕ کیٛاہ وٕچھان یہِ؟ تہٕ بس ڈرامہ وٕچھان۔ یہِ کیٛاہ ڈرامہ چھُ یار؟ وٕچھ یا، کٲشِر برادٔری چھِنہ یوٗٹیوٗبَس پٮ۪ٹھ چَلان۔ ہے، اَوَے، مےٚ تہِ ہا وٕچھے اوترٕ أہٕنٛدۍ ویٖڈیو زٕ ژور، ہے۔ آ، یِم چھِ ویٖڈیو زبردست بَناوان۔ یِمو چھِ بَنومُت کیٛاہ مٲلِس ماجہِ بے قدری۔ ہے، زبردست، اوترٕ آب أچھ وَلان، کیٛاہ وَنَے، یہِ سرٛان گوٚو۔ ژٕ تہِ کٔرۍ زِ یہِ سبسکرایب کٔرمٕژ۔ ہے، اَوَے، مےٚ کَرے اوترٕ لایکا وایکا اَتھ سبسکرایب۔ ہے، نہ، سبسکرایب ما کٔرۍ زِ۔ ہے، مےٚ مہ ٹٮ۪نشن ژٕ، بہٕ کَرٕ۔ بیٚیہِ دَپان ژےٚ سُہ یورٕ کَنہِ چھُنہ سُہ گِنٹی۔ آ۔ سُہ تہِ دَپان سُہ کَر آلَس پٮ۪ٹھ۔ ہے، ییٚلہِ نہٕ أسۍ پَنٕنۍ کٲشِر بوے کَرو یار فیمَس، تیٚلہِ کُس کَرون فیمَس؟ آ۔ أسۍ چھا نیٚبرِم کَرٕنۍ فیمَس؟ یہِ چھا أہٕنٛز چَنل؟ اے، کہِ یہِ چھِ یِہٕنٛز چَلان۔ آ۔ اے، کہِ کٔر مےٚ سبسکرایب۔ آ، یہِ دَپان گِنتی، دَپان گِنتی۔ چپاتہٕ کٔڑ اَتھ مےٚ آلَس پٮ۪ٹھ۔ آ، یہِ بَس۔ بَسا۔ لایِک کٔرمٕژ چھِ ژےٚ، لایِک چھِ کٔرمٕژ مےٚ۔ آ، کومٮ۪نٛٹ تہِ کٔرۍزِ۔ کومٮ۪نٛٹ کَرٕ بہٕ پانَے اَتھ۔ چلو، ٹھیٖک۔ أژِو، أژِو، أژِو۔ السلام علیکم۔ اللہ۔ وعلیکم السلام۔ اللہ۔ حفیظ صٲب۔ اللہ۔ زَیِن سۭتۍ نہٕ کَتھ، زَیِن سۭتۍ نہٕ کَتھ، زَیِن سۭتۍ۔ وَن حظ مےٚ، وَن حظ مےٚ۔ زَیِن سۭتۍ۔ أسۍ حظ چھِ ہمساے۔ تِمو حظ چھِ ٲٹھ پور مکان بنوومُت۔ اوہ، اوہ۔ خٲلی چھُ آسان یہِ أزرُن لُکُن۔ خٲلی آسان أزرُن لُکُن۔ ہے پیٖر صٲب، بوز حظ کَتھ، أسۍ نہ حظ چھِنہٕ اَکھ باتھ روٗم ہٮ۪کان بنٲوِتھ۔ اللہ، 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 اللہ۔ آ، تِم آسان محنت کران، محنت آسان کران۔ ہے، اَسہِ دِ حظ کینٛژھا، أسۍ گژھو تَمہِ کھۄتہٕ بوٚڑ بناوٕنۍ نٔو پور مکان۔ ہے، ژےٚ دِمو أسۍ۔ اَتھ چھُ ہدی لگان، ہدی لگان، تھوٚد ہدی، تھوٚد ہدی۔ ہے، پیٖر صٲب، مےٚ کوٗتاہ ہدیہِ حظ چھُ دیُن وۄنۍ؟ ہے، مےٚ کوٚر وَنان، أمِس کوٚت چھُکھ وَنان، وۄنۍ مےٚ چھِنہٕ زَنہِ سۭتۍ کَتھ کَران۔ کوٗتاہ ہدیہِ حظ چھُ دیُن؟ کم سے کم 27، 28۔ 28 رۄپیہِ حظ کِنہٕ 28,000؟ 28,000، 28,000، 28 رۄپیہِ۔ ییٚتہِ چھُنہٕ 28 رۄپیَن قۭمتھ۔ وۄتھ نیر، وۄتھ نیر ییٚتہِ۔ وۄتھ، وۄتھ، وۄتھ نیر ییٚتہِ۔ نیر سا۔ یہِ چھِ وۄنۍ کٲم۔ ہے، پیٖر صٲب، معٲفی دِ حظ، غلطی حظ گٔے، بہٕ حظ دِمہٕ، مگر أسۍ حظ گژھو بناوٕنۍ 9، 10 پور بِلڈِنٛگ۔ 10 پور مکان بناونہِ چھِ درٛامٕتۍ۔ وۄنۍ چھِ کَتھ ہدیہِ دِنہٕ خٲطرٕ تیار۔ ہے، بہٕ حظ دِمہٕ، مگر لوٗکھ حظ گژھن سیلفی تُلٕنۍ سٲنِس مکانَس۔ لیکھ یَتھ ناو۔ چھُ حظ ناو لیکھُن؟ لیکھ پَنُن ناو۔ ییٚتہِ کَرِ نا یہِ، ییٚتہِ کَرِ نا یہِ اَتھ۔ مےٚ حظ ناو جمیٖلہ بانو۔ اوہ۔ اوہ، ناو کیٛاہ چھُ لیکھان؟ اورٕ چھُ خانٛدر کوٚرمُت، وٕنہِ چھِ بانو لیکھان۔ نہ، مگر واللہ۔ ہے، تیٚلہِ حظ لیکھَس جان بہٕ۔ ہے، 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 گژھِ آسُن۔ ہے، کَڑِو نہٕ نٮ۪بر۔ بہٕ چھُس کران اَسہِ سۭتۍ کَتھ۔ ہے، ژےٚ، ہے، ہدی، ہدی دِ تۄہہِ گۄڈَے۔ اٮ۪کاوُنٛٹ نمبر وَن حظ۔ وٕے، یہِ چھُ وَنُن۔ ایم پے کر، کر جلدی ایم پے۔ کر جلدی مٲنِس، لیکھ، لیکھ، لیکھ۔ یہِ وَن حظ نمبر۔ 2 4 5 8 9 8 10۔ 1 2۔ یَتھ چھِ حظ یہِ ڈِجٹل پیٖر ناو گژھان؟ آ، اَتھ چھُ ڈِجٹل پیٖر ناو، أتھۍ ترٛاو ڈِجٹل پیٖر۔ ییٚتہِ حظ ترٛٲو مےٚ 1 رۄپَے حظ ترٛٲو مےٚ کَمٕے۔ چلدا ولدا سۭتۍ۔ مےٚ حظ ترٛٲے مےٚ 27,999 رۄپیہِ۔ اَوَے۔ رۄپَے دِ، رۄپَے دِ، رۄپَے دِ، رۄپَے دِ، رۄپَے۔ کٲم گژھِ نہٕ، کٲم گژھِ نہٕ، رۄپَے، رۄپَے۔ حساب برابر، حساب برابر۔ ژےٚ ووٚنُتھ اوٚتام أسۍ بَناوو بٔڑ بِلڈِنٛگ، پَتہٕ زَن بَنے نہٕ ژےٚ بٔڑ بِلڈِنٛگ، ژےٚ ہٮ۪کھ نا پَگاہ ترٛاوُن نا لَلَس تھَپھ اَسہِ۔ ہے، بِلڈِنٛگ حظ گژھِ بَنٕنۍ پیٖر صٲب۔ ہے، چٲنۍ بِلڈِنٛگ بَنہِ یِژھ، کیٛاہ وَنَے مطلب، تَتھ آسہِ نہٕ کانٛہہ پورَے۔ تَتھ منٛز یی نہٕ کانٛہہ قرارٕے ژےٚ۔ تَتھ حظ تھاوٕ بہٕ ناو ماے سویٖٹ کویٖنٕز ہوم۔ میٛٲنۍ کٲم گژھِ حظ تیٚلہِ؟ چٲنۍ کٲم گٔے، ژٕ کَتھ وَنان، ژٕ کَتھ یورٕ چھِ أسۍ یہِ کَرِ بِلڈِنٛگ گٔمٕژ تیار، تیار۔ ہے، شُکُر حظ، ہے، السلام علیکُم۔ وعلیکُم السلام۔ دۄہَے ٲسۍ یِوان گژھان یور۔ اللہ، اللہ، گٔیا؟ ڈوٗنۍ لَنٛج گوٚو تیار۔ یہِ ترٛایا؟ سُہ درٛاے۔ کوٗتاہ گوٚو تیار، کوٗتاہ گوٚو تیار؟ ڈوٗنۍ لَنٛج گوٚو تیار۔ ڈوٗنۍ لَنٛج گوٚو تیار۔ بیٚیہِ اَکھ کسٹمر گژھِ ہے۔ نہ۔ واللہ۔ أسۍ وَنو پَنٕنۍ یَلہٕ۔ ناو کیٛاہ اوس یہِ لیکھان؟ دَپان چھِ مےٚ چھِ ناو جمیٖلہ بانو۔ ہے، نوٚوُے پٲتھرا وَنان۔ ہورٕ خانٛدر کٔرِتھ۔ کَتھ کیٛاہ ٲس کران یہِ؟ أمِس چھِنہٕ ہمساے تہِ یِوان ضروٗرت۔ یہِ اوسُے خطرناک زٔنۍ، ہا؟ أمِس ایم پے چلاوان۔ M pay. اَتہِ ٲسی نمبر أمِس روٚٹمُت تاوَن زدہ۔ ہے، مےٚ ہا گوٚو مٔشتٕے، بہٕ اوسُس وَنان، مےٚ چھِ کیٛاہ تام کَتھ وَنٕنۍ أمِس، مگر مےٚ گٔے مٔشتٕے۔ زانٛہہ ٲسٕے نہٕ عقل کٲم کران۔ وَلا، وۄنۍ کیٛاہ، اَمہِ ساتہٕ کَتہِ کٔری ژےٚ؟ ہُشار چھِ دھوکہ دِوان اِنسان۔ او۔ مگر مےٚ چھُ باسان، یہِ چھِ غلطی، ہا؟ لوٗکَن چھِنہ دھوکہٕ أسۍ دِوان۔ ہے، وَلا، لوٗکھ تہِ کَم سۄچھ چھِ کران اَسہِ۔ ہے نہ، کیٛاہ چھُنہٕ کران، ژٕ وٕچھ۔ أکِس تہِ کٔڑۍ 22، بیٚکِس تہِ 20، بیٚکِس تہِ کٔڑِتھ کیٛاہ تامَتھ 8، 10۔ ہے، مگر اَسہِ چھِ غلط گژھان۔ مگر یِمَن گژھِ آسُن اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ۔ ہے، یِم چھِ کران۔ ہے، وۄنۍ ووٚن نا ییٚمۍ، ہے، مےٚ چھُ باسان کامہِ نکھٕ نہٕ کُنہِ جایہِ۔ ہے، تہِ حظ چھُ پوٚز، ہے، بہٕ گژھٕ، بہٕ کَرٕ کُنہِ جایہِ مٔزوٗرۍ دۄہ، مگر یہِ کار چھُنہٕ ٹھیٖک گژھان۔ لوٗکھ چھِنہ دھوکَس منٛز روزان۔ یہِ کَروا أسۍ یہِ بنٛدٕے یہِ کار؟ مےٚ باسان بنٛدٕے کَرو، ہا؟ ہے، ژَٹہٕ ریٖلٕے تیٚلہِ، ہے، کَر دَفعہ، ہے، اچھا، اَدٕ کیٛاہ، اچھا۔ یِم پونٛسہٕ نا لَگَن نہٕ اَسہِ کُنے۔ ہے، بَنان یَتھ ہا چھِ پونٛسہٕ بَنان سٮ۪ٹھاہ، مگر لَگَنے نہٕ یِم۔ کِہیٖنۍ نہٕ، اَدٕ آ، کیٛاہ؟ یِم لَگنَے نہٕ کُنے۔ السلام علیکم دوستو، اُمید چھِ تۄہہِ آسنو سٲنۍ ویٖڈیو یِوان پسنٛد۔ پسنٛد یِنہٕ سۭتۍ سۭتۍ چھِ ٲسۍزیو ویٖڈیو لایِک تہِ کران، کومٮ۪نٛٹ تہِ کران، بیٚیہِ ٲسۍزیو کران پننٮ۪ن دوستن شِیر۔ یُس یہِ أزیُک ویٖڈیو اوس، یہِ اوس اَسہِ خٲلی انٹرٹینمنٹ خٲطرٕ بنوومُت۔ یہِ چھُنہٕ سیٖریَسلی نیُن یا کٲنٛسہِ پیٖرَس پٮ۪ٹھ چھُنہٕ اَسہِ یِتھ کٔنۍ یہِ بنوومُت کِہیٖنۍ۔ أسۍ چھِ پیٖرَن پٮ۪ٹھ کران یقیٖن، خۄدا صٲبَس پٮ۪ٹھ چھُنہٕ یقیٖن کران۔ پیٖر چھِ خٲلی آز لوٗٹان۔ یِم چھِنہٕ پیٖر آسان، یِمَن چھُنہٕ آسان ہورٕ پَیی کُنہِ اول کلمہٕ گوٚو کیٛاہ۔ اس لیے چھِ سارنٕے گُزٲرِش یہِ کہِ پیٖرَن پٮ۪ٹھ مہٕ تھٲیِو یقیٖن۔ سُہ چھُ کانٛہہ خۄدا دوست آسان، یُس تیُتھ چھُ آسان۔ تِم چھِنہٕ گۄڈٕ ہدی تہِ رَٹٲنی۔ بیٚیہِ چھُ خۄدا صٲبَس پٮ۪ٹھ تھٲیِو ہمیشہِ بروسہٕ۔ باقٕے سٲنۍ چینل کٔرِو سبسکرایب۔ اَتھ چھُ ناو کٲشِر برادٔری۔